الرجيم۔ بسم الله الرحمن الرحيم۔ ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون۔ وقال النبي صلى الله عليه وسلم: ليس منا من لم يرحم صغيرنا ولم يوقر كبيرنا والأمر بالمعروف والنهي عن المنكر۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء۔ اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين۔ آمين يا رب العالمين۔ مصطفیٰ سے ورثے میں ملی ہم کو دو کتاب، مصطفیٰ سے ورثے میں ملی ہم کو دو کتاب، ایک کلام اللہ، دوم آپ کا فصل الخطاب۔ چونکہ تُہۍ ٲسِو نمازِ عصر پٮ۪ٹھ یتھ مجلس اندر بوزان، قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، بیٚیہِ سٕنٛدِ مجلس ہٕنٛدِ طرفہٕ لاتعداد درود و سلام حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ حدیث مبارک چھُ، إن أولى الناس بي يوم القيامة أكثرهم علي صلاة۔ ییٚلہِ محشرُک میدان بپا سپدِ، تِمن لُکن آسہِ ہمسایہِ گٔری نصیب حضرت پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز، یِم درود پرن وٲلۍ آسن۔ امی چھُ امہِ درودٕچ فضیلت، امیُک فیض زیادٕ۔ یہِ چھُ محدثن، علماء کرامن زیادٕ نصیب کران پروردگار، کیازِ علماء کرام چھِ درود پران تہِ، یِم چھِ درود لیکھان تہِ۔ یِمن چھُ بار بار رب العالمین یہِ موقعہٕ دِوان، یِم چھِ درود پران تہِ، یِم چھِ درود لیکھان تہِ۔ سانہِ یِنُک مقصد چھُ، اَسہِ گوٚژھ گۄناہن مغفرت کرُن پروردگار تہٕ جنتس اندر گوٚژھ مقام دیُن رب العالمین۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚر صحابۃ الکبارن سوال، مےٚ ؤنِو تُہۍ منٛز کُس چھُ یُس آز نفلی روزٕ تھاون وول؟ اَتہِ گوٚو کھڑا حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تُہۍ منٛز کُس چھُ سُہ ییٚمۍ آز بٮ۪مارس خبر ہیٚژ؟ یِہوٚے صاحب گوٚو کھڑا۔ تُہۍ منٛز کُس چھُ سُہ ییٚمۍ آز مسکیٖن کھیوو؟ تہٕ یِہوٚے صاحب گوٚو کھڑا۔ أسۍ ییٚلہِ سیرت مبارک چھِ پران، ییٚلہِ ہجرتُک موقعہٕ آو حضرت رسول اکرم صلی اللہ علیہ وسلمس، یِہوٚے صاحب اوس ہجرت کِس موقعس پٮ۪ٹھ سۭتۍ۔ بلکہِ چھُ آمُت، یُس أمِس غلام اوس، ییٚمِس ناو اوس حضرت فہیرہ رضی اللہ تعالیٰ عنہ، یہِ تہِ اوس پنٕنۍ پٲٹھۍ خدمت انجام دِوان۔ اور یُس أمِس گھر واجِنۍ ٲس، یہِ تہِ ٲس اتھ ہجرت کِس موقعس پٮ۪ٹھ ساتھ دِوان۔ اور یۄس کوٗر ٲس حضرت اسماء رضی اللہ تعالیٰ عنہا، یہِ تہِ ٲس پنٕنۍ پٲٹھۍ پنٕنۍ کٲم انجام دِوان۔ اللہ تعالیٰ چھُ امی ونان قرآن مجیدس اندر، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ یہِ گام چھُ پٔزۍ پٲٹھۍ غٲرت مند گام، مبارک بٲدی ہُنٛد مستحق، کیازِ تُہُنٛد یوٚتتھس یُن، ییٚمہِ انداز بِہُن، فکرِ چھُ یہِ تران کہِ تُہۍ چھِو علمٕکۍ تہِ شوقیٖن، تُہۍ چھِو یژھان علم بوزُن۔ از چھُ کُنہِ گامس اندر گۄڈے تران اَسہِ فکرِ، ییٚلہِ عٲلِم چھُ بستی اندر یِوان تہٕ سۄ بستی چھِ پانے عکٲسی پیش کران، اَسہِ چھا شوق علم بوزنُک۔ اور اللہ تعالیٰ سُنٛد فضل تہٕ احسان چھُ یتھ بستی، کیازِ تُہُنٛد ییٚتہِ جمع گژھُن، تُہُنٛد ٹھہرُن، یہِ چھِ ییٚمہِ چیٖزٕچ واضح نشٲنی کہِ تُہۍ چھِو آمٕتۍ علم بوزنہٕ خٲطرٕ انشاءاللہ۔ لیکن اتھ علمس سۭتۍ سۭتۍ کرٕ بہٕ اکھ گُزٲرِش اکھ۔ سُہ گوٚو حدیث مبارک چھُ، رسول اللہ صلی اللہ علیہ وسلمو فرموو أکِس موقعس پٮ۪ٹھ، ییٚلہِ آفتابس گرٛہُن لوٚگ، اتھ موقعس پٮ۪ٹھ فرمووُکھ، "ان الشمس والقمر آیتان من آیات اللہ۔" اے لوٗکو، آفتاب تہٕ زوٗن چھُ خۄداے سٕنٛدیو نِشانو منٛز اکھ نِشان یا زٕ نِشانہٕ۔ "لا یخسفان لموت ولا لحیاتہ۔" آفتابس گرٛہُن لگُن نہ چھُ کٲنٛسہِ ہٕنٛدِس ولادتس سۭتۍ واسطہٕ، نہ چھُ اتھ کٲنٛسہِ ہٕنٛدِس موتس سۭتۍ واسطہٕ۔ آفتابس گرٛہُن لگُن، زوٗنہِ گرٛہُن لگُن، نہ چھُ اتھ کٲنٛسہِ ہٕنٛدِس موتس سۭتۍ واسطہٕ، نہ چھُ اتھ کٲنٛسہِ ہٕنٛدِس ولادتس سۭتۍ واسطہٕ۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "فاذا رأیتم ذلک فادعوا اللہ۔" اگر تۄہہِ کُنہِ ساتہٕ مصٲیِب، مُشکِلات، یِم مسٲیِل گیراو کرنو، تُہۍ کیٛاہ ٲسِو کران؟ فرمووُکھ، "فاذا رأیتم ذلک فادعوا اللہ"، تُہۍ ٲسۍزیو منٛگن وٲلۍ بنان۔ دوٚیِم چیٖز فرمووُکھ، "وکبروا"، تُہۍ ٲسۍزیو بنان نماز پرن وٲلۍ۔ اور ترٛیٚیِم چیٖز فرمووُکھ، "وتصدقوا"، تُہۍ ٲسۍزیو خرچاون وٲلۍ بنان۔ چوٗنٛکہِ اگر أسۍ ییٚمہِ دُہکہِ حوالہٕ وٕچھو، واریاہو آسہِ مۄخر از کٲم کٔرمٕژ، کامہِ دۄہ تہِ کوٚرُکھ آز ڈِٹین، آیہِ رۄبہٕ سٕنٛزِ بارگاہہِ اندر۔ بعضے چھِ أسۍ وٕچھان، کانٛہہ غریٖب اِنسان یُس صُبحن نیران کامہِ دۄہ کرنہٕ خٲطرٕ، شامن عیالس دِوان۔ امی فرموو رسول اکرم صلی اللہ علیہ وسلم، کیازِ أسۍ چھِ وٕچھان، ییٚلہِ کُنہِ دۄہ اعلان چھُ گژھان، از ہسا چھُ مزدوٗرن ہُنٛد دۄہ، أسۍ چھِ دۄہس واہ واہ کران۔ تُہۍ وٕچھِو حکوٗمتی سطحس پٮ۪ٹھ کوٗتاہ چھُ مزدوٗرن ہٕنٛدۍ حقوٗق یِوان بیان کرنہٕ۔ لیکن ییٚلہِ أسۍ اسلام چھِ پران، ییٚلہِ أسۍ سیرت مبارک چھِ پران، ییٚلہِ دُنیا ترٛاوُن اوس رسول اکرم صلی اللہ علیہ وسلمس، تِمو کوٚر امہِ ساتہٕ تہِ بیان، "الصلاۃ، الصلاۃ وما ملکت ایمانکم"، لُکو، مےٚ چھُ دُنیا ترٛاوُن، نیران نیران چھُسو یہِ وصیت کران، اکھ کٔرۍزیو نمازن رٲچھ، بیٚیہِ کٔرۍزیو پننٮ۪ن ماتحتن سۭتۍ رُت سلوٗک۔ امی ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وسلم۔ أسۍ ٲسۍ اوترٕ وٕچھان، مےٚ ؤنۍ اچھول تہِ یہِ کتھ، ییٚلہِ اوترٕ سکوٗلس گۄڈٕنیُک دۄہ اوس، واریاہو بچو کوٚر سوال پننٮ۪ن مالٮ۪ن، "از چھُ گۄڈٕنیُک دۄہ سکوٗل گژھنُک، از گٔژھ نٔو بنیان آسٕنۍ، از گوٚژھ نوٚو کھۄربان آسُن، از گوٚژھ نوٚو پۄشاک آسُن۔" لیکن مٲلۍ ووٚن واپس جواب، "گوٚبرا، مےٚ چھَنہٕ سۄ کتھ۔" امی ہیٚچھنٲے أسۍ رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، ییٚلہِ موٚزوٗر آسہِ موٚزوٗرۍ دۄہ کران، أمِس آسہِ وۄنۍ عٲرق آسان شیہلنَے، أمِس گژھِ پونٛسہٕ اَتھٕ حوالہٕ کرُن۔ یہِ چھُ اسلام، یہِ چھُ سیرت مبارک۔ اور رسول اللہ صلی اللہ علیہ وسلم فرموو، پننِس بٲیِس ٲسۍزیو سادن، پننِس بٲیِس ٲسۍزیو مدد کران، کیازِ قرض چھُ انسانس، قرضُک یہِ لرزٕ چھُ انسانس کُنہِ ساتہٕ، یہِ چھُ أمِس اَپزیور تہِ بناوان۔ ییٚلہِ قرض دار چھُ آنگنس منٛز یِوان، یہِ چھُ أنٛدرٕ کنہِ آسان، یہِ چھُ کٲنٛسہِ شُرِس ونان، یہِ چھُ کٲنٛسہِ دوستس ونان، یہِ چھُ ماجہِ ونان، مٲلِس ونان، دپُس سُہ چھُنہٕ أنٛدرٕ کنہِ۔ گوٚو، یہِ قرضُک لرزٕ چھُ انسانس کُنہِ ساتہٕ اَپزِس تام واتناوان۔ امی چھُ سیرت مبارکہس اندر آمُت۔ رسول اکرمن فرموو صلی اللہ علیہ وسلمن، یہِ جنت حٲصِل کرنہٕ خٲطرٕ، کیازِ أسۍ چھِ زانان، یہِ دُنیا چھُنہٕ روزوُن۔ رسول اللہ صلی اللہ علیہ وسلمن فرموو، تُہۍ چھِو ونان، "مالی وللدنیا"، تُہۍ چھِو دپان، یہِ دُنیا چھُ سون، یہِ دُنیا چھُ میون، باغ میون، دُکان میون۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، چون گوٚو تہِ، یہِ ژےٚ کھیوتھ پتہٕ شرٛپی، یہِ ژےٚ لوگُتھ پتہٕ گوٚو بوٗسیٖدٕ۔ أسۍ چھِ پانس وان، اَسہِ چھُ تجرُبہٕ، أسۍ چھِ وٕچھان واریاہ تِم لُکھ، یِمو نوٚو لباس اوٚن، سٕژن کٔر میجرمنٹ، وۄنۍ گوٚو لاگنُک دیُت نہٕ موقعے پروردگارن۔ امی فرموو رسول اللہ صلی اللہ علیہ وسلمن، دانا انسان گوٚو سُہ، الکیس من دان نفسہ وعمل لما بعد الموت، یُس تمہِ زندگی خٲطرٕ تیٲری کرِ۔ اور بہٕ تہِ ونہٕ وۄنۍ نیران نیران، اتھ چھُ کٲشِر پٲٹھۍ اکھ ونن وول ونان، سُہ چھُ ونان، در بستر ییٚلہِ پیٚکھ بے خۄد لاش، کاش چشمن لوسی کرنی واش، لٔگۍ سمنے أنٛدۍ أنٛدۍ پننہِ وۄپر، وۄتھُ اِنسان وٲژٕے وٲری سکھر۔ اوٚتام چھُ ٹھاٹھ باٹھ، ہے ہُہ بنگلہٕ تہِ میون، ہُہ مکان تہِ میون، ہُہ کمپلیکس تہِ میون۔ لیکن ییٚلہِ موتُک ملخ یِوان، أمِس گژھن اَڑٕ کجر، أمِس زبان کمزور، أمِس کوٹھۍ کمزور، أمِس نہٕ وۄنۍ کتھ کرنُک طاقت، أمِس نہٕ وۄنۍ بوزنُک طاقت، أمِس نہٕ وۄنۍ وٕچھنُک طاقت۔ پتہٕ دپان، واے، وۄنۍ ٲسن ٹوٹھن وُمرِ خدمت کٔرمٕژ، وۄنۍ وٕچھتو آبِ زم زم ما کُنہِ جایہِ، مٲشہِ رژھا کُنہِ جایہِ، شُر چھُس محبتن تراوان، وۄنۍ نہٕ ہٮ۪کان یہِ آبِ زم زم تہِ وٲلِتھ۔ اور ہیٚچھناوان یہِ کٲشِر پٲٹھۍ۔ دَپان، اے اِنسان، اَکھ دۄہ چھُ یِنہٕ وول، تَنہِ کفنہٕ وَلنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ تَنہِ کفنہٕ وَلنی تورُک لباس، بُتھ وٕچھنَے پننیو خاصو عام۔ یِنہٕ وارِ وارِ تراوان ٲخری نظر، وۄتھُ اِنسان وٲژٕے وٲری سکھر۔ لیکن أسۍ چھِ محنت کران، نہ حظ، مےٚ چھِ زٕ مکان، شُرۍ چھِم ترٛےٚ، بہٕ بناوے ترٛیٚیمِس کیُتھ بنگلہٕ۔ ہے، مسجد چھے ژھانڈان، ہے، مسجد کر سا مدد، ہے، قرض دارس آو آنگنس منٛز، ہے، قرض دارس ہسا کوٚر تیزر۔ ژٕ چھُکھ دپان، نہ، یہِ گوٚو پتہٕ، بہٕ بناوٕ گۄڈٕ نیٚچوِس مکان۔ لیکن أمِس مٲلِس ییٚلہِ نیٚچوٗ پتہٕ سۄ حالت کران، ییٚلہِ أمِس مٲلِس روح قبض گژھان، وۄنۍ گوٚژھ نہ یہِ دَپُن، ہے، أمۍ چھِ ترٛےٚ مکان بنٲومٕتۍ، أمۍ چھِ وُمرِ خٲرٕے تُجمٕژ، أمۍ چھِ محنت کٔرمٕژ، وۄنۍ دِمہوس راتھ ییٚتی، دۄہ تھاوہون ییٚتی۔ یہِ چھُ پتہٕ کُنہِ ساتہٕ یہِ تہِ ونان، اگر نہٕ تربیت آسہِ، یہِ چھُ دپان، جلدی پہمتھ کٔرۍتو، ٹوٹھس دیٖتو سرٛان، کیازِ مےٚ چھِ شُرۍ کھوژان۔ مےٚ چھُ باسان، شُرۍ چھِ کھوژان اور یِمن اولادن خٲطرٕ محنت چھِ آسان کٔرمٕژ۔ ونن وول ونان، دپان، دکہٕ دی دی کڑنی پنٕنۍ اولاد، گزٕ کٔژ تام دینی سُہ جایداد، گزٕ کٔژ تام دینی سُہ جایداد، رنگ بنگلس بدلہٕ خاکٕچ قبر۔ وۄنۍ چھُے نہٕ ژےٚ کمرس منٛز تہِ زٕرناوان کینٛہہ۔ مسلمانو، آخرتٕچ کرو تیٲری۔ آز چھُ تُہنٛدِس غٲرتس، تُہنٛدِس ایٖمانس، تُہۍ چھِو اللہ تعالیٰ ہن عظمت وٲلۍ بنٲومٕتۍ، تُہۍ چھِو پٔزۍ پٲٹھۍ بہادُر، تُہۍ چھِو رٕتۍ۔ کیازِ وۄنۍ چھُ یتھ سڈوٗراہس اندر گژھان اسہِ، یعنی یِمن أسۍ ونو، راتھ اوس ڈاکٹر صٲب ونان، کیازِ پرٛٲنۍ اہل حدیث چھِ، یِمو چھُ امہِ خٲطرٕ محنت کٔرمٕژ، تگدو کٔرمٕژ، یِمن چھِ سختی درپیش آمٕژ۔ أتھۍ تناظرس اندر اسہِ چھُ گوٚبُر اکھ سۭتۍ، ییٚتہِ کِس انتظامیہس اجازت منٛگِتھ، ماسٹر جی یس اجازت منٛگِتھ، یہِ گوٚبُر آو، دوٚپُن، قرض دار آم، یہِ چھُ کُنُے زوٚن تتہِ۔ کُنُے زوٚن چھُ امہِ انداز، أمۍ دوٚپُکھ، ہے، کُن چھُ رب العالمین۔ وۄنۍ گوٚو، تتہِ چھِس نہٕ وٕنہِ قوم یہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ أمۍ بنٲو مسجد، ٹیٖنہٕ شٮ۪ڈ بنووُن۔ امہِ خٲطرٕ چھُس 20,000 رۄپیہِ أنِن أمۍ گوٚبٕرۍ قرضہٕ ژٔٹِتھ۔ اُمید چھس، ییٚلہِ أسۍ وتہِ وتہِ ٲسۍ پکان، مےٚ دوٚپُس، ولہٕ، آز چھُکھ ژٕ تتھ بستی کُن پنٕنۍ قدم تُلان، ژٕ تھاو اُمید، انشاءاللہ آز کرِ اسہِ مدد پروردگار۔ وۄنۍ چھُس بہٕ سۄڈرِکٮ۪ن مسلمانن ریشس تھپھ کٔرِتھ گُزٲرِش کران، اگر قرض دار صُبحن آو، پتہٕ کٔرٕن أمِس گوٚبرس تھپھ، مےٚ باسان، یہِ چھُ سٲنِس غٲرتس چیلنج۔ اس لیے چھُس بہٕ گُزٲرِش کران، أکِس دۄن مِنٹن بہٕ کرٕ دُعا، افراد زٕ ژور گژھن کھڑا، تُہۍ ترٲیِو سٲری چندن اتھٕ بسم اللہ کٔرِتھ۔ آز کٔرِو تُہۍ غٲرتُک مظٲہرٕ انشاءاللہ۔ یہِ گوٚبُر کرہون خۄش، تُہۍ کٔرِو خۄش پروردگار، تُہۍ کٔرِو قدمن مدد پروردگار، تُہۍ کٔرِو رٲچھ پروردگار، تُہۍ کٔرِو حفاظت پروردگار۔ وۄنۍ گوٚو سٲری ترٲیزیو ییٚمِس ییٚمِس رب العالمیٖنن سوٗزمُت چھُو، تُہۍ چھِو آسن وٲلۍ، تُہۍ چھِو ربن یٲری کٔرمٕژ أنٛدرٕ نٮ۪برٕ، ییٚمِس رب العالمیٖن توفیٖق عطا کرِ۔ رب العالمیٖنس منٛگو، پروردگارا، أسۍ چھِ آمٕتۍ آز چانہِ رضا خٲطرٕ۔ پروردگارا، سانٮ۪ن گۄناہن کر مغفرت۔ پروردگارا، سانٮ۪ن گۄناہن کر مغفرت۔ عرشہِ والہِ آگہٕ، یتھ گامس اندر یِم گُزریمٕتۍ، رب العالمین تِمن سارنٕے کر مغفرت۔ پروردگارا، اسہِ چھُ محترم اشرف صٲبُن، اشرف صٲب سڈورا، یُس اسہِ خطیب محترم، أمۍ سُنٛد بچہِ تہِ گُزریومُت۔ پروردگارا، تٔمِس سان کر سارنٕے مغفرت۔ رب العالمین، یِم یِمن قبرستانن اندر دفن، رب لرِ لرِ کرُکھ جنت نصیب، جنت الفردوس کرُکھ عطا، جنت الفردوس کرُکھ عطا۔ پروردگارا، یِم یتھ سڈوراہس اندر خدام بٔنِتھ آز خدمت کران، پروردگارا، یِمن اندر چھُ محترم ماسٹر جی، تُہۍ وٕچھِو، عمر تہِ چھُ یہِ تقاضہٕ کران۔ رب العالمینس منٛگو، رب العالمین أمِس سان، مےٚ سان، یِم یتھ مجلس اندر، یِم یتھ گامس اندر بیمار، پروردگارا شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ ربا وٕنۍ کر شفا، شفایہِ کامل کر عطا، شفایہِ عاجل کر عطا۔ کورِ مالٮ۪ن کر یٲری، گوٚبرٕ مالٮ۪ن کر یٲری۔ رب العالمین بے روزگارن سوز روزگار، حٲدثاتو نِش نجات، غٲیلاتو نِش نجات۔ پروردگارا، آز لوٚگ باغن ہُنٛد سیٖزن، برکت کرن وول چھُکھ ژٕے، یٲری کرن وول چھُکھ ژٕے۔ پروردگارا، سانٮ۪ن باغن کر برکت، ربا، سٲنِس صحتس کر برکت۔ رب العالمین، اسہِ دِزِ ماہِ رمضان درنُک توفیق، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ سٲری کٔرۍزیو کوٗشِش اتھ اندر حصہٕ نِنٕچ، سٲری کٔرۍزیو کوٗشِش، تُہُنٛد دُنیا تہِ کرِ آباد رب العالمین، تُہُنٛد آخرت تہِ کرِ آباد رب العالمین۔ چوٗنٛکہِ محترم ڈاکٹر ظہور احمد ملک صٲب، یِہُنٛد چھُ تۄہہِ تعارُف۔ السلام علیکم۔ عارف احمد رٲتھر، تٔمِس گُزرے اوترٕ بٔچی۔ اچھا۔ تَمہِ خٲطرٕ پوٗرٕ دُعا کَرُن۔ اچھا، عارف احمد رٲتھر صٲبس چھِ بٔچی گُزریمٕژ حال حالٕے۔ پروردگارا تٔمِس کر مغفرت، لرِ لرِ کرُس جنت نصیب، جنت الفردوس کرُس عطا، جنت الفردوس کرُس عطا۔ مےٚ وۄنۍ راتھ تہِ یہِ کتھ، آز تہِ ونہٕ بہٕ یہِ کتھ۔ وٕچھِو علم کیٛاہ گوٚو، وٕچھِو اللہ تعالیٰ ہن کُس فضل چھُ اَسہِ کوٚرمُت۔ رب العالمینن چھِ أسۍ احسان سۭتۍ نوٲزمٕتۍ۔ اگر بہٕ تۄہہِ ونہو، یتھ مجلس اندر اگر کانٛہہ آسہِ، ییٚمِس ڈیٹ آف بٔرتھ آسہِ، یُس برابر آسہِ آز 31 وُہُر، اگر بہٕ سُہ کھڑا کرن، پتہٕ وٕچھِو تُہۍ یہِ 31 وُہُر کوتاہ گوٚو، 31 ؤری کوتاہ گٔے۔ چوٗنٛکہِ یُس یتھ عٲلم یتھ مجلس اندر، رۄبہٕ سٕنٛدِ عظمتُک قسم، بہٕ چھُس راتہٕ پٮ۪ٹھ تیوٗت خۄش، کیازِ آز چھُ مےٚ ڈاکٹر صٲبس سۭتۍ، یعنی یتھ ہفتس منٛز چھُ دوٚیِم پروگرام۔ مےٚ چھُ صُبحٲے آز کٲشِر پٲٹھۍ ہوٚل گٔنٛڈِتھ چھُس بہٕ گرِ درٛامُت۔ اللہ تعالیٰ دِیِن ڈاکٹر صٲبس قدمن کٔرنس مدد، رٲچھ کٔرنس، حفاظت کٔرنس۔ 31 ؤرین چھُ أمۍ علم پوٚرمُت۔ کٔژن ؤرین؟ 31 ؤرین چھُ أمۍ علم پوٚرمُت۔ تُہۍ ٲسِو وۄنۍ مدیٖنٕکۍ تعریٖف بوزان۔ مدیٖنہ یونیورسٹی اندر چھِ أمۍ زندگی ہٕنٛدۍ 23 ؤری گُزٲرمٕتۍ۔ کٔژ ؤری چھِن گُزٲرمٕتۍ؟ أسۍ بنو نہٕ مُفتی، أسۍ دِمو نہٕ سوالن جواب۔ جُرت گژھِ نہٕ کرُن۔ بیٚیہِ یِتھۍ عٲلِم آسن مجلس اندر، حتیٰ کہِ مےٚ ووٚن ڈاکٹر صٲبس گۄڈے، بہٕ چھُس آز معذرت منٛگان، مےٚ چھِ مجبوٗری ییٖتۍ کلام کرنس۔ اور سۭتۍ سۭتۍ چھِ یِمو کُلیہس اندر 8 ؤری دِتمٕتۍ۔ اگر تُہۍ یہِ ٹوٹل کٔرِو، یِم گٔے 23 تہٕ 7 گٔے 30، بیٚیہِ ترٛٲوِس اکھ سۭتۍ، گوٚو 31 ؤری چھِ یِمو دِتمٕتۍ۔ یہِ نہ حظ چھُ سنڈے کلاس، یِم چھِ 31 ؤری علمٕکۍ، 31 ؤری علمٕکۍ۔ اور یہِ بجر، یہِ عظمت کتھ چھِ؟ یہِ چھِ ضلع اسلام آبادس، ڈاکٹر ظہور احمد ملک صٲب چھِ آخرنٕکۍ روزن وٲلۍ۔ وۄنۍ گوٚو، اَسہِ چھَنہٕ پَنٕنۍ تواریٖخ، اَسہِ چھَنہٕ پَنٕنۍ علماء کرام۔ اللہ تعالیٰ کٔرِن سبزار صٲبَس قدمَن مدد۔ حتیٰ کہِ ییٚلہِ مےٚ أمِس ووٚن، وُترٕ أسۍ اَنہون ڈاکٹر صٲب، دوٚپُن، واقعی چھُکھا وَنان؟ حتیٰ کہِ بہٕ چھُس ڈاکٹر صٲبَس ایڈوانسَس اندر گُزٲرِش کران، ادبن تہٕ احترامن، ییٚتہِ حظ چھِ ویرناگٕکۍ تہِ آمٕتۍ۔ ڈاکٹر صٲب، اختتامس پٮ۪ٹھ حظ چھُ تِمن تہِ ڈیٹ دیُن انشاءاللہ، تہٕ امہِ خٲطرٕ چھُس بہٕ ڈاکٹر صٲبس گۄڈے ایڈوانسس اندر ڈیٹہٕ خٲطرٕ گُزٲرِش کران۔ اختتامس پٮ۪ٹھ مےٚ ووٚن یی، اگر کٲنٛسہِ سوال تہِ آسہِ، پرواے چھُنہٕ کِہیٖنۍ، رٕتۍ پٲٹھۍ ادبہٕ سان، صبرٕ سان بِہزیو، تہٕ بہٕ دِمہٕ دعوت پننِس گرامی قدر ڈاکٹر ظہور احمد ملک صٲبس، اور یِمے بوزناون اَسہِ عٲلمان انداز قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم، ڈاکٹر ظہور احمد ملک صٲب۔